مےٚ چھِ واریاہ زیادٕ مُخالفت چلان۔ وٕچھِو، مُخالفت کرن وٲلۍ مُخالفت ییٚلہِ ذاتس کرِ نا، کتھ؟ ذاتس۔ تٔمِس چھُ تمہِ سۭتۍ یِوان حظ دِلس قرار۔ یہِ گژھِ تھاوُن یاد۔ کیٛاہ چھُ یِوان؟ قرار۔ اگر مےٚ مُخالفت کرنہٕ سۭتۍ کٲنٛسہِ جوانس قرار چھُ یِوان، بلاے لگو مت کٔرۍتوس کینٛہہ۔ خبر تٔمۍ سُنٛدُے قرار ما بنہِ سبب، اگر مےٚ اطمینان آسہِ یورٕ، مےٚ ما کرِ خداے مغفرت، ما کٔرِوُس کینٛہہ۔ تٔمِس میلہِ قرار، میلنس رٮ۪تس دۄن رٮ۪تن، ٲخٕر پھُٹہِ سُہ پانے، ما کٔرِوُس کینٛہہ۔ بلاے لگو، مہ ٲسِو کٲنٛسہِ ونان کینٛہہ۔ اتھ چھُ بٲتس منٛز لطفٕے بدل۔ لیوٚچھمُت شیخ اکبرن 33 ؤرین۔ اور یہِ چھُنہٕ تٔمۍ کُنہِ کِتابہِ پٮ۪ٹھ پوٚرمُت کینٛہہ یا کنو بوٗزمُت کینٛہہ، یہِ ہیرٕ اوس وسان تی اوس لیکھان۔ وۄنۍ ما چھُ یہِ ظٲہِر؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ وۄنۍ ما چھُ ظٲہِر؟ گاش وَندٕ ہو۔ تُہۍ پتہٕ پیٖرٕ سسٹم، صوٗفیزم، کیٛاہ مٲنِو، کیٛاہ نہٕ مٲنِو، بہٕ چھُس وَنان یہِ سرمایہِ چھُ لاسٹس دیٖنُک تصوف۔ کٲنٛسہِ ہیٚکہِ نہٕ اَتھ سۭتۍ برابردی یِتھ کینٛہہ۔ بٔڑ بٔڑ یِم اگر سُہ تلاش کرِ حقٕچ، سُہ یژھِ مزید تحقیق کرٕنۍ، سُہ ہیٚکہِ کتھ کٔرِتھ اَسہِ سۭتۍ۔ لیکھ ما ہٮ۪کو کٔرِتھ؟ اگر کانٛہہ کرِ تہِ، وٕچھِو، بہٕ وَنو زُو مٔنٛزۍ پیوٚم یاد۔ مےٚ چھِ واریاہ زیادٕ مُخالفت چلان۔ وٕچھِو، مُخالفت کرن وٲلۍ مُخالفت ییٚلہِ ذاتس کرِ نا، کتھ؟ ذاتس۔ تٔمِس چھُ تمہِ سۭتۍ یِوان حظ دِلس قرار۔ یہِ گژھِ تھاوُن یاد۔ کیٛاہ چھُ یِوان؟ قرار۔ اگر مےٚ مُخالفت کرنہٕ سۭتۍ کٲنٛسہِ جوانس قرار چھُ یِوان، بلاے لگو مت کٔرۍتوس کینٛہہ۔ خبر تٔمۍ سُنٛدُے قرار ما بنہِ سبب، اگر مےٚ اطمینان آسہِ یورٕ، مےٚ ما کرِ خداے مغفرت، ما کٔرِوُس کینٛہہ۔ تٔمِس میلہِ قرار، میلنس رٮ۪تس دۄن رٮ۪تن، ٲخٕر پھُٹہِ سُہ پانے، ما کٔرِوُس کینٛہہ۔ بلاے لگو، مہ ٲسِو کٲنٛسہِ ونان کینٛہہ۔ اتھ چھُ بٲتس منٛز لطفٕے بدل۔ ابو بکر صدیقس چھُ بیٛاکھ کران تیزر، ابو بکر صدیق چھُ ژھۄپہٕ کران یورٕ بوزان۔ اگر ژٕ تہٕ بہٕ آسو، دپوس، یہِ نا مردٕے، وٕچھ، یہِ نا کتھٕے کران، یہِ نا کتھٕے کران۔ نعوذ باللہ، یہِ چھُ کٲشرِس منٛز ونان أسۍ، وۄنۍ وَنہٕ بہٕ سُہ لفظ، یُس أسۍ گرٕ خٲطرٕ چھِ ونان، یہِ چھُ مستوٗراتن منٛز بیہن وول، یہِ چھُ خواتیٖنن منٛز بیہن وول، یہِ نا کتھٕے کران۔ مگر ابو بکر صدیق چھُ خاموش بوزان، تاجدارِ کائنات چھُ تبسم کران۔ صحیح حدیث پاکس منٛز تاجدارِ کائنات چھُ تبسم کران۔ کیٛاہ کران؟ تبسم کران بخدا۔ ابو بکر صدیقن ووٚن یورٕ جواب تیزر کرن وٲلِس، تاجدارن ہُنٛد تشریف۔ رویِ نازنیٖن گوٚو متغیر رنگ۔ صدیق اکبر گوٚو دورِ دورِ، ٹاشہِ نبی، یہِ کیٛاہ فرمانس؟ یوٚتام ژٕ ژھۄپہٕ کٔرِتھ اوسُکھ، توٚتام اوس یورٕ بٲتس منٛز واپس جواب چلان۔ تۄہہِ چھا توجہ کِنہٕ نہٕ؟ میٲنِس امامس، امام اعظمس نعمان بن ثابت، امام ابو حنیفہ، ییٚلہِ تِہنٛز مخالفت کرِ ہا کانٛہہ، تِم ٲسِس ہدیہ سوزان، فرمان ٲسِس، یُتھ خٲر خواہ وُچھُم نہٕ کانٛہہ یُتھ ژٕ وُچھمکھ۔ ژےٚ دِژَتھ پننہِ نیکی مےٚ، میٲنۍ گۄناہ رٔٹِتھ ژےٚ۔ ژےٚ دِمَے نہٕ تحفہٕ، اَدٕ کَس دِمہٕ تحفہٕ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہٕ؟ مہ کٔرۍتو مہربٲنی کٔرِتھ، مہ کٔرۍتو مہربٲنی کٔرِتھ، کٲنٛسہِ مہ ٲسۍتو کینٛہہ وَنان۔ اَتھ چھُ لطف، اللہ پاکَس پَتہٕ چھُ اَتھ لطف۔ کیٛازِ اَتھ چھُ رٲز ذاتِ پاکہِ حضرتِ جل شانہ، جل ذکرہ۔ کوٚت وٲتۍ أسۍ؟